السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ سٲنۍ یوٗٹیوٗب فیملی آسہِ بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حفظ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آز حلوٕ۔ حلوٕچ فرمٲیش چھِ اَسہِ دِژمٕژ شاہ محسن صٲبَن۔ حلوٕ باپتھ چھُ مےٚ نیوٗمُت کھوٗپرٕ، کِشمِش، بادام گوجہِ، کاجوٗ، چاکلیٹ، کھٔزٕر، ٹوٗٹی فروٗٹی، کھنٛڈ، سوٗجۍ تہٕ خشخاش۔ وۄنۍ کَرٕ بہٕ حلوٕ بَناوُن شروٗع۔ وۄنۍ سۄمبراو بہٕ ۂر۔ تٲو ٲس مےٚ گَگَس گۄڈَے لٲجمٕژ، یَتھ منٛز چھُ مےٚ ترٛوومُت گٮ۪و اوٚڑ کِلوٗ کارنہٕ باپتھ۔ مُختٔلِف جایَن ہٕنٛدۍ لُکھ چھِ مُختٔلِف طریٖقو حلوٕ بَناوان تہٕ حلوٕ بَناونٕکۍ چھِ تہِ مُختٔلِف طریٖقہٕ۔ بہٕ بَناوٕ پنٛنہِ طریٖقہٕ، یُس طریٖقہٕ مےٚ پَسنٛد چھُ زیادٕ پَہَن، تَمہِ طریٖقہٕ بَناوٕ بہٕ حلوٕ۔ مےٚ چھِ وۄمید تۄہہِ تہِ یی پَسنٛد۔ گٮ۪و آو کارنہٕ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھ کِشمِش بٲگۍ ہنا، بادام گوجہِ بٲگۍ ہنا تہٕ کاجوٗ بٲگۍ ہنا۔ بیٚیہِ ترٛاوٕ بہٕ یِم قہوٕ ٲلہٕ، بیٚیہِ یِم دالچیٖن کَلَم زٕ ترٛےٚ یَتھ اوٗرۍ۔ یَتھ دِمہٕ بہٕ کَمٕے کھَلنہٕ اَکھ زٕ، یہِ اوس گٮ۪و آلریڈی تَتیومُت۔ کھَلنہٕ اَکھ زٕ دِمہٕ بہٕ یَتھ، بَس وۄنۍ تھاوٕ بہٕ یہِ بۄن وٲلِتھ۔ مےٚ لوگ گَگَس پٮ۪ٹھ خٲلی دیٖگچہِ، یَتھ منٛز ترٛاوٕ بہٕ یہِ سوٗجۍ ہن۔ بسم اللہ۔ سوٗجۍ ٲس مےٚ گۄڈَے تھٲومٕژ ژٲرِتھ۔ سوٗجۍ دِمہٕ بہٕ کھَلَن کھَلَن۔ سوٗجۍ گژھِ لَہوَن یِنۍ، یعنی کہِ سوٗجۍ چھِ مےٚ تَوٕنۍ۔ یہِ سوٗجۍ چھِ مےٚ وۄنۍ لَہوٕنۍ، یَتھ چھِ مےٚ تھاوٕنۍ کھَلَن کھَلَن لگاتار جٲری، تِکیٛازِ یہِ گژھِ نہٕ تَلہٕ لارٕنۍ، یہِ گژھِ نہٕ دَزٕنۍ۔ 5 مِنٹَن دیُت مےٚ یَتھ سوٗجی لَہوَن پھَش خٲلی دیٖگچَس منٛز۔ وۄنۍ تُلہٕ بہٕ یہِ کھنٛڈٕ ٹوٗر، یہِ ترٛاوٕ بہٕ اَتھ منٛز بسم اللہ کٔرِتھ۔ 2 مِنٹَن دِمہٕ بہٕ اَتھ بیٚیہِ کھَلَن۔ دِژ مےٚ 2 مِنٹَن بیٚیہِ کھَلَن کھَلَن سوٗجۍ تہٕ کھنٛڈَس۔ وۄنۍ تُلہٕ بہٕ سُہ أدیُک گٮ۪و بَگار، سُہ ترٛاوٕ بہٕ اَتھ منٛز۔ تُلہٕ بہٕ یہِ گٮ۪و تہٕ یہِ ڈرٛاے فرٛوٗٹ، یہِ ترٛاوٕ بہٕ اَتھ دیٖگچَس منٛز۔ بسم اللہ۔ أتھۍ سوٗجۍ ترٛاوٕ بہٕ یہِ پٮ۪ٹھٕ یہِ بَگار۔ گٮ۪و بَگار تہٕ ڈرٛاے فرٛوٗٹ ترٛٲوِتھ دِمہٕ بہٕ یَتھ کھَلنہٕ زٕ ژور بیٚیہِ 2 مِنٹَن، 2 مِنَٹ گژھن مےٚ صرف لَگٕنۍ۔ بۄنہٕ تھاوٕ بہٕ سوٚتُے سوٚتُے ۂر اَتھ۔ سۭتی ترٛاوٕ بہٕ وۄنۍ اَتھ لیٚدرِ چمچہٕ اَکھ، تِکیٛازِ أسۍ چھِنہٕ رنٛگ ونٛگ ترٛاوان حلوَس کینٛہہ۔ لیٚدرِ اوٚڑ چمچہٕ کھنٛڈ ترٛاوٕ بہٕ اَتھ۔ 2 مِنٹَن دِژ مےٚ یَتھ کھَلَن کھَلَن۔ یَتھ چھُ کَرُن سوٗجۍ ہٮ۪تھ، سوٗجۍ گژھِ نہٕ لارٕنۍ کینٛہہ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ لیٚدرِ ہن۔ أسۍ چھِ ترٛاوان، تِکیٛازِ أسۍ چھِنہٕ رنٛگ ترٛاوان کینٛہہ۔ یہِ چھُ حلوَس گژھان لیٚدُر رنٛگ۔ خۄش چھُ لگان لیٚدُر لیٚدُر حلوٕ، نَتہٕ چھُ گژھان سفید۔ بیٚیہِ دِمہٕ بہٕ یَتھ 1 مِنٹَس وۄنۍ بیٚیہِ کھَلَن کھَلَن۔ وۄنۍ ترٛاوٕ بہٕ یہِ کھوٗپران تہِ یَتھ منٛز۔ دِمَس بیٛاکھ اَکھ کھَلَن تہٕ اَتھ ترٛاوٕ بہٕ وۄنۍ پٮ۪ٹھٕ آب۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ دِمہٕ بہٕ یَتھ کھَلَن کھَلَن۔ سۭتی وٕچھٕ بہٕ یَتھ کھنٛڈ تہِ، کھنٛڈ کیُتھ چھُ گوٚمُت یَتھ۔ تیٚلہِ ترٛاووس بیٚیہِ کھنٛڈ ہنا، اگر کَم آسٮ۪س گوٚمُت۔ کھنٛڈ چھُ گوٚمُت سپیشَل یَتھ۔ یہِ چھُ حلوٕ تیار، مگر 5 مِنٹَن دِمہٕ بہٕ وٕنہِ یَتھ نارسٕے پٮ۪ٹھ چھاو تھوڑا۔ یَتھ چھُ أتی ٹیسٹ گژھان اَصٕل، پوٗرٕ پۄختہٕ یِوان تیار۔ تھوڑا لَگہِ یَتھ نار تاو ہیوٗ، نار تاوَس پٮ۪ٹھ دِموس دَم تہٕ بَس 2-3 مِنٹَن۔ حلوٕ چھُ آمُت چھاوٕ، وٕچھِو تُہۍ حلوٕ کیُتھ سپیشَل گوٚو۔ نار تاوَس پٮ۪ٹھ چھُ یہِ دٔستی تیار یِوان۔ بیٚیہِ چھُ پۄختہٕ تہِ تیار یِوان، مٲنۍ تو تُہۍ مَزٕدار چھُ گژھان، پاکھ ہن چھَس لَگان کھُلہٕ ڈُلہٕ۔ وۄنۍ والہٕ بہٕ دیگ گَگہٕ پٮ۪ٹھ بۄن تہٕ حلوٕ شیرُن۔ وۄنۍ شیرُن یہِ ترٛامہِ پٮ۪ٹھ۔ حلوٕ چھُ گوٚمُت سپیشَل، بیٚیہِ چھُ گوٚمُت دانہٕ دار۔ حلوٕ گژھِ نہٕ وٕگٕر گژھُن کینٛہہ، اَتھ چھُ آب ترٛاونہٕ وِزِ پٮ۪وان ہوش کَرُن۔ باقی چھِ حلوَس یِمَے مصالہٕ آسان ترٛاوٕنۍ، یِم مےٚ اَتھ ترٛٲے۔ وۄنۍ چھِ پَنٕنۍ مرضی کوٗتاہ ترٛاووس۔ خاص کر یُس یہِ دانہٕ دار حلوٕ چھُ مےٚ بَڑٕ پَسنٛد۔ ییٚلہِ سوٗجۍ تاونہٕ چھِ یِوان، حلوٕ چھُ دانہٕ دار بَنان۔ حلوَس چھِ یِمَے ڈرٛاے فرٛوٗٹ آسان ترٛاوٕنۍ، بیٚیہِ آسان کھنٛڈ ترٛاوُن۔ سُہ ہیٚکہِ اِنسان پنٛنہِ مِزاز مُطٲبِق ترٛٲوِتھ، یَس یوٗتاہ مرضی گژھِ سُہ تیوٗتاہ ترٛایہِ۔ البتہ گٮ۪و یُس اَتھ ترٛاوان چھِ، سُہ چھُ آسان وازٕ حِساب ترٛاوُن سوٗجہِ کِلوَس 2 کِلوٗ۔ وۄنۍ چھُ پٮ۪وان صحتُک تہِ خیال تھاوُن۔ کینٛہہ وازٕ چھِ مےٚ وٕچھمٕتۍ ڈَبٕل ترٛاوان۔ صحتُک چھُ پٮ۪وان خیال تھاوُن، اَمہِ موٗجوٗب چھِنہٕ أسۍ ترٛاوان ڈَبٕل کینٛہہ، أسۍ چھِ ترٛاوان کَمٕے پَہنَتھ۔ حلوٕ کران کران تُل مےٚ روٗدُک لُطُف تہِ، روٗد ہن تہِ ٲس پٮ۪وان سوٚتُے سوٚتُے۔ شاہ محسن صٲبنہِ فرمٲیشہِ پٮ۪ٹھ بنوو اَسہِ آز حلوٕ۔ انشاء اللہ الرحمن آیندٕ روزِ باقین ہٕنٛز فرمٲیش تہِ پوٗرٕ گژھان۔ اگر تۄہہِ أزِچ سٲنۍ ویڈیو ٹارِ کھٔژ، چینل کٔرۍزیو لایک تہٕ شیئر، کومنٹ باکسن منٛز دیٖزیو ضروٗر پنٕنۍ راے۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسن، تِم کٔرۍزیو چینل ضروٗر سبسکرایب۔ نٔیِس ویڈیوَس منٛز یِمو تُہنٛدِ باپتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔